من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھِ 30 جُلاے 2020۔ سون کلاس چھُ پٲنٛژمہِ جمٲژ ہُنٛد وٕنکیٚنَس۔ تہٕ سون یہِ کِتاب یُس چھُ، یہِ چھُ کٲشُر۔ تہٕ ٹاپِک سون، یعنی سون أزیُک سبق چھُ زالَن گیس ورتاونُک طریٖقہٕ۔ زالَن گیس ورتاونُک طریٖقہٕ۔ گوٚبرو، راتھ پوٚر اَسہِ 29مہِ اَتھ اَکھ پیراگرٛاف اَکھ، اَمہِ برٛونٛہہ کُن چھُ اَسہِ پَرُن زالَن گیسَس مُتعلِق۔ بیٚیہِ چھِ اَتھ آسان لۄکُٹ اَکھ زٔیُل، اَکھ زٔیُل زَدٕ، ییٚمہِ مٔنٛزۍ یہِ گیس ژھِکھ کٔرِتھ نیران چھُ۔ اَمہِ برٛونٛہہ کُن پَرو أسۍ۔ سِلینڈر منٛز درٛامُت گیس چھُ برنر مٔنٛزۍ نیران۔ اَتھ چھُ برنر آسان، اَمی مٔنٛزۍ چھُ نیران۔ أسۍ چھِ یہِ زالنہٕ باپتھ گنٛدُک تُج یا لایٹرس کٲم ہٮ۪وان تہٕ یہِ چھُ آرام سان نیٖج ریٚہہ بٔنِتھ دَزان۔ اَتھ چھَنہٕ دٕہ۔ گوٚو، ییٚلہِ یہِ أسۍ زالان چھِ، اَتھ چھِ لایٹر یا تُج زالان، تہٕ یہِ چھِ نیران یکدمٕے نٮ۪بر۔ تہٕ مگر اَتھ چھِ آسان نیٖج ریٚہہ، یہِ چھَنہٕ وۄزٕج ریٚہہ آسان کِہیٖنۍ، بیٚیہِ چھَنہٕ اَتھ دٕہ آسان کِہیٖنۍ۔ LPG یَس چھِ أسۍ رنٛگہٕ رنٛگہٕ کٲم ہٮ۪وان۔ یُس LPG gas چھِ، اَتھ چھِ أسۍ واریاہ کامہِ ہٮ۪وان، رنٛگہٕ رنٛگہٕ کامہِ۔ اَمہِ سۭتۍ چھِ أسۍ بَتہٕ سیُن رَنان۔ LPG سۭتۍ چھِ أسۍ وَنٛدَس منٛز وٕشنیر کَران۔ یعنی أسۍ چھِ LPG سۭتۍ وٕشنیر تہِ کَران، روٗم ہیٖٹر لاگان چھِ۔ LPG سۭتۍ چھِ أسۍ وَنٛدَس منٛز وٕشنیر کَران۔ ییٚلہِ نہٕ بجلی آسہِ، اگر نہٕ بجلی آسہِ کِہیٖنۍ، تیٚلہِ کیٛاہ چھِ أسۍ کَران؟ LPG سۭتۍ چھِ أسۍ کُٹھٮ۪ن منٛز گاش کَران۔ یہِ چھِ گوٚو گاش زالنَس منٛز تہِ ضوٚرَتھ لَگان، کٲم دِوان، یہِ بَتہٕ سیُن رَننَس منٛز تہِ کٲم دِوان۔ بجلی، یہِ اگر وۄنۍ یہِ رَنُن کَرُن آسہِ، تَمہِ خٲطرٕ چھِ استعمال أسۍ یہِ کَران۔ کینٛژَن کارَن تہٕ آٹوَن منٛز چھِ LPG petrol بدلہٕ ورتاونہٕ یِوان۔ أسۍ چھِ وٕچھان، آز چھِ کینٛہہ گاڑِ، تِم چھِ پٹرول ٲسۍ أسۍ ترٛاوان، آز چھِ تِم تہِ گاڑِ آمٕژ، یِمَن أسۍ یہِ پٹرول بدلہٕ LPG یوت چھِ أسۍ ورتاوان، تَمہِ سۭتۍ چھِ چلان یہِ۔ LPG چھُ سٮ۪ٹھاہ سہل تہٕ محفوٗظ تہِ۔ یہِ چھِ سہل تہِ، محفوٗظ تہِ۔ یَتھ منٛز چھِ حفاظت اِنسانَس۔ مگر ییٚلہِ احتیاط کَرو، ییٚلہِ أسۍ احتیاط کَرو، تیٚلہِ چھِ یہِ سہل تیٚلہِ، بیٚیہِ چھِ یہِ اِنسانَس محفوٗظ تھاوان۔ مگر اَتھ چھِ خٲلی یہِ احتیاط کَرنٕچ ضوٚرَتھ۔ پرٛٮ۪تھ کانٛہہ چیٖز ورتاونَس چھِ احتیاط پٮ۪وان کَرُن۔ کانٛہہ تہِ کٲم، کانٛہہ تہِ چیٖز آسہِ، تَتھ چھِ پٮ۪وان احتیاط کَرُن۔ اگر نہٕ احتیاط کرنہٕ یی، اگر نہٕ أسۍ احتیاط کرو نہٕ کینٛہہ، LPG ہیٚکہِ زبردست خطرٕ بٔنِتھ۔ اگر نہٕ أسۍ احتیاط سان یہِ استعمال کرو کینٛہہ، تیٚلہِ ہیٚکہِ اَمہِ سۭتۍ واریاہ خطرناک ہیٚکہِ اَسہِ کیٛاہ گٔژھِتھ تہٕ نۄقصان وٲتِتھ۔ LPG ورتاونٕکۍ احتیاط چھِ پانٛژھ۔ ییٚلہِ أسۍ LPG gas استعمال کرو، اَتھ چھِ استعمال کرنَس پانٛژھ جُز احتیاط کرنٕکۍ۔ کیٛاہ ہیوٗ؟ نمبر 1، گۄڈٕ گژھِ تُج زالٕنۍ تہٕ اَدٕ گژھِ برنرُک سُچ یَلہٕ ترٛاوُن۔ یعنی ییٚلہِ أسۍ تُج زالو، پَتہٕ گژھِ برنر یَلہٕ ترٛاوُن۔ یہِ نہٕ کینٛہہ، أسۍ ترٛاوو گۄڈٕ برنرُک سُچ یَلہٕ، پَتہٕ زالو تُج، تہٕ آسہِ گیس گوٚمُت نٮ۪بر نیٖرِتھ، تہٕ یہِ ہیٚکہِ اِنسانَس نۄقصان واتنٲوِتھ۔ دوٚیِم، زالنہٕ وِزِ گژھِ نہٕ بُتھ برنرَس نکھ نیُن۔ ییٚلہِ زالُن آسہِ گیس، برنرَس سۭتۍ گژھِ نہٕ بُتھ پَنُن نیُن کینٛہہ، کانٛہہ اَتہِ گیس آسہِ گوٚمُت، یہِ کَرِ جمپ، بُتھِس زالہِ۔ ترٛیٚیِم، کٲم مۄکلٲوِتھ گژھِ برٛونٛہہ برنر تہِ بنٛد کرُن تہٕ ریگولیٹر تہِ۔ ییٚلہِ أسۍ کٲم مۄکلاوو، رٔنِتھ پٔکِتھ مۄکلوو، تیٚلہِ گژھِ برنرَس سُچ تہِ کَرٕنۍ بنٛد، ریگولیٹر تہِ گژھِ بنٛد کَرُن۔ زیادٕ ضروٗری چھِ ریگولیٹر بنٛد کَرُن۔ زیادٕ ضروٗری چھِ ریگولیٹر بنٛد کَرُن۔ ژوٗرِم، ربر پایپ گژھِ ٲر آسٕنۍ تہٕ اَتھ گژھِ نہٕ کُنہِ جایہِ زَد آسُن۔ یُس اَتھ پایپ لگاوان چھِ، یہِ گژھِ آسُن اَصٕل، اَتھ گژھِ نہٕ زَد آسُن کُنہِ جایہِ۔ مٔنٛزۍ چھِ گگرن اَتھٕ پایپہِ دَنٛد تورمُت آسان۔ کُنہِ ساتہٕ چھِ گگُر یِوان، اَتھ چھِ تاران دَنٛد، یعنی ٹیوٚک دِوان۔ تَوَے گژھِ اَتھٕ پایپہِ مٔنٛزۍ مٔنٛزۍ نظر دِنۍ۔ یُس یہِ پایپ چھِ آسان، اَتھ گژھِ منٛزٕ منٛزٕ نظر دِنۍ۔ پوٗنٛژِم کیٛاہ چھِ؟ ییٚتٮ۪ن LPG زالُن آسہِ، تَتٮ۪ن گژھِ کُنہِ کُنہِ ہوا اندر اژان روزُن۔ کُٹھ گژھن پوٗرٕ پٲٹھۍ بنٛد آسُن۔ کُٹھ گژھِ نہٕ پوٗرٕ پٲٹھۍ بنٛد آسُن۔ ییٚتہِ أسۍ LPG آسہِ زالُن، تَتہِ کیٛاہ گژھِ؟ تَتہِ گژھِ آسُن، تَتہِ گژھِ اَندَر ہوا منٛزٕ منٛزٕ اَژُن۔ کُٹھ گژھِ نہٕ بنٛد آسُن۔